ہے، یہِ کھُلاو تہٕ گۄڈٕ، ہے، یہِ کھُلاو گۄڈٕ۔ السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، یَتھ ویٖڈیوَس منٛز کَرو أسۍ أکِس دردناک واقعہَس مُتعلِق کَتھ۔ دوستو، تۄہہِ ہاوو بہٕ تَمِچ ویٖڈیو کِلِپ تہِ ییٚتٮ۪ن، یُس زَن أکۍ مٲلۍ مٲجۍ پَنُن نیٚچوٗ، یُس زَن بَچہٕ زایو۔ دوستو، کینٛہہ ٹایمٕے گوٚو تہٕ تِمو ژھُن سُہ دٔریاوَس منٛز۔ دوستو، تُہۍ وٕچھِو کِتھ کٔنۍ چھِ تٔمِس ڈَبَس منٛز بٔرِتھ، لِفافَس بٔرِتھ، وٕچھِو تُہۍ سُہ کِتھ کٔنۍ چھُ تِمو ژھُنمُت جہلِمَس منٛز۔ دوستو، تُہۍ ترٛٲیِو یَتھ ویٖڈیو کِلپہِ پٮ۪ٹھ گۄڈٕ نظر۔ کٔمۍ ووٚنُے نہ؟ کٔمۍ ووٚن؟ کٔمۍ ووٚن؟ تہٕ پیٖٹن بدلہٕ جدا۔ تہٕ یہِ کھُلاو گۄڈٕ، یہِ کھُلاو گۄڈٕ۔ یہِ کھُلاو گۄڈٕ۔ ہے، یہِ کھُلاو تہٕ گۄڈٕ، ہے، یہِ کھُلاو گۄڈٕ۔ تُل کھُلاو اَصٕل پٲٹھۍ، کَڑ نٮ۪بر۔ کَڑ نٮ۪بر۔ کِتھ پٲٹھۍ ژھُنتھن یہِ بچہٕ آبس؟ کۄلہٕ منٛدچھان ما چھُ؟ یہِ گوٚو ژےٚ پنُن بچہٕ، أمِس بخشُتھ نہٕ ژےٚ۔ وۄپر وٕچھ کیُتھ بچہٕ چھُ اوسمُت یہِ، کیٛاہ گوٚو کۄلہٕ ؤژھ یہِ دِوان؟ کِتھ پٲٹھۍ ژھُنتھن یہِ بچہٕ آبس؟ کۄلہٕ منٛدچھان ما چھُ؟ یہِ گوٚو ژےٚ پنُن بچہٕ، أمِس بخشُتھ نہٕ ژےٚ۔ وۄپر وٕچھ کیُتھ بچہٕ چھُ اوسمُت یہِ، کیٛاہ گوٚو کۄلہٕ ؤژھ؟ چلو دوستو، وٕچھِو تۄہہِ یہِ ویٖڈیو کِلِپ۔ دوستو، یِمن نہٕ بچہٕ چھُ آسان، تِم چھِ ترسان آسان، اَسہِ گژھِ ہے بچہٕ آسُن، کوٗر آسہِ ہے، نیٚچوٗ آسہِ، مگر تُہۍ وٕچھِو یہِ مول موج کوٗتاہ ذلیٖل چھُ۔ دوستو، یِمو زن یہِ یِژھ حرکت کٔرمٕژ چھِ۔ سکریٖنس پٮ۪ٹھ ٲسِو بیٚیہِ أمِس بٔچی ہُنٛد فوٹو وٕچھان۔ دوستو، أمِس چھِ ہارٹس سرجری۔ اَمہِ خٲطرٕ کٔرِو دُعا، اللہ تعالیٰ سوٗزِن أمِس شفا، یِہٕنٛز سرجری گٔژھِن کامیاب تہٕ أمِس واتنٲیِن صحت سلامت گرٕ پنُن مٲلِس ماجہِ نِش۔ دوستو، بیٚیہِ چھِ تۄہہِ سکریٖنس پٮ۪ٹھ أمِس زنان مٔڈۍ سُنٛد فوٹو وٕچھان۔ یہِ چھِ سرینگر صورہ پٮ۪ٹھ۔ دوستو، یہِ چھُ پٔتمیو کینٛژھو دۄہو پٮ۪ٹھ مِسِنگ۔ یہِ پوسٹ کٔرِو زیادٕ کھۄتہٕ زیادٕ شیئر تاکہِ یہِ واتہِ ہے پنُن گرٕ۔ باقٕے مِلو أسۍ دوستو نٔیِس ویٖڈیوس منٛز، توٚتَس تام چھُ سارنٕے اللہ حافظ۔